يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: إذ يتلقى المتلقيان عن اليمين وعن الشمال قعيد، ما يلفظ من قول إلا لديه رقيب عتيد. وقال النبي صلى الله عليه وسلم كما أخرجه الترمذي في أبواب الزهد عن رسول الله صلى الله عليه وسلم: من حسن إسلام المرء تركه ما لا يعنيه، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری، یکتٲیی و تنہٲیی، وحدہ لا شریک رب ذوالجلالس سزاوار۔ ییٚمۍ وحدہ لا شریک رب کائناتن تُہۍ تہٕ أسۍ از یتھ محاسن اسلام کانفرنس اندر پانہٕ ؤنۍ از یکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون تہِ یتھ جایہِ سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ مےٚ یُس موضوع دِنہٕ آمُت چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد فرمان مبارک، من حسن إسلام المرء تركه ما لا يعنيه۔ محاسن اسلامُک معنی چھُ اسلامٕچ خوٗبی، اسلامٕچ خوٗبی۔ مگر ییٚلہِ أسۍ بذاتہِ أکِس اِنسانَس اندر وٕچھو تٔمۍ سٕنٛدِ اسلامٕچ خوٗبی، تیٚلہِ چھُ تَتھ متعلق ارشاد کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أکِس اِنسانَس چھِ اسلامچہِ خوٗبی خٲطرٕ یُتُے کٲفی، تركه ما لا يعنيه۔ سُہ چھُ سُہ سورُے ترٛاوان یَتھ منٛز نہٕ کانٛہہ فٲیدٕ چھُ آسان۔ سُہ چاہے نظرِ ہُنٛد تقاضہٕ آسہِ، سُہ چاہے پکنُک معاملہٕ آسہِ، سُہ چاہے تقریرُک معاملہٕ آسہِ، سُہ چاہے گریُک معاملہٕ آسہِ، سُہ چاہے بوزنُک معاملہٕ آسہِ، یتھ معاملس اندر نہٕ اسہِ کانٛہہ فٲیدٕ میلہِ۔ أکِس اِنسان سٕنٛدِ اسلام خٲطرٕ چھُ یُتُے بہتر تہٕ یِژٕے خوٗبی آسان، سُہ چھُ سورُے لا فائدہ چیٖز ترٛاوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مبارک أسۍ مختصر بالاختصار سان ٲسۍ تِم کلام فرماوان، دۄن لفظن پٮ۪ٹھ ٲسۍ تِم کلام فرماوان، مگر ییٚلہِ تِم کِس شرحس پٮ۪ٹھ انسان یِوان اوس، ییٚلہِ تِم کِس مطالعس پٮ۪ٹھ انسان یِوان اوس، تِم زٕ کلمہٕ ٲسۍ آسان انتہٲئی معنی خیز۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" محترم الطاف صٲبن کوٚر، دوٚپُن، اگر بہٕ کٲشِر پٲٹھۍ ونہٕ، ژھۄپہٕ چھے رۄب سٕنٛز، کرکھ تہٕ سۄنہٕ سٕنٛز۔ یہِ چھُنہٕ میون موضوع، بلکہِ یہِ چھُ میانہِ موضوعٕچ اکھ شِک اکھ۔ ضروٗرت چھِ مُسلمانس پنُن پیغمبر پرزناونس، ییٚمہِ اُمتُک پیغمبر تہٕ علمبردار اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یسیرات ٲسۍ آسان کلمات، مختصر ٲسۍ آسان کلمات، مگر تِمن کلماتن اوس تیوٗتاہ معنی آسان، تیٖتیٛاہ جامع کلمات ٲسۍ آسان۔ تِہنٛز فصاحت، تِہنٛز بلاغت، سُہ بیان، سُہ اوس انتہٲئی واضح آسان۔ نتہٕ اگر کلمہٕ گٔنٛزراوو، کلمہٕ ہیٚکہِ انسان اوٚنٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ گٔنٛزرٲوِتھ۔ اکھ حدیث فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو تعلیٖم تہٕ تربیت۔ شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو وصیت، یۄس تمہِ عملہِ ہٕنٛز، یۄس عمل مےٚ جنتس تام واتنایہِ۔ اگر بہٕ اُمتس ونہٕ، اگر بہٕ تۄہہِ اسلام آباد کٮ۪ن ونہٕ کہِ جنتس کۄس کۄس عمل نی، تیٚلہِ چھِ امہِ خٲطرٕ اکھ کتاب تۄہہِ بٕتھِ کنہِ پرٕنۍ۔ مگر پیغمبر کریمن ہُنٛد فرمان علیہ الصلوۃ والسلام، سُہ اوس مختصر آسان۔ شخصن کوٚرنس سوال، مےٚ کر تہٕ سُہ وصیت، یۄس وصیت، تمہِ عملہِ ہٕنٛز وصیت، یۄس عمل مےٚ جنتس تام واتنایہِ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، "لا تغضب"، شرارت ٲسۍزِ نہٕ کران۔ یُتُے فرمو۔ شخصس باسیو، مےٚ کٔرٕے نہٕ وصیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو کانٛہہ سُہ عملہ، یۄس عمل مےٚ جنتس تام واتنایہِ۔ نبی رحمتو فرمو، "لا تغضب"، یُتھ نہٕ شرارت کرکھ۔ ترٛیٚیِمہِ لٹہِ تہِ فرمو، "لا تغضب"، یُتھ نہٕ شرارت کرکھ۔ اگر تۄہہِ بہٕ ونہٕ یہِ حدیث یاد تھاوُن، حدیث چھُ دۄن لفظن پٮ۪ٹھ، اکھ چھُ لا تہٕ بیٚیہِ چھُ تغضب۔ اوٚنٛگجن پٮ۪ٹھ ہٮ۪کان گٔنٛزرٲیِتھ یِم الفاظ، مگر ییٚلہِ أسۍ اَمہِ کِس معنس کُن چھِ نظر ترٛاوان، اَمیُک معنی چھُ انتہٲئی جامع۔ اَمیُک معنی چھُ انتہٲئی جامع۔ اَوَے چھِ لا فائدہ چیٖز، یِمن چیٖزن منٛز نہٕ فٲیدٕ آسہِ، تِمن چیٖزن کُن گژھِ نہٕ مُسلمان گژھُن۔ اگر أسۍ یتھ حدیثس پٮ۪ٹھ ہنا تدبر کرو، ییٚمۍ حدیثن چھِ زندگین ہٕنٛز زندگی بدلٲومٕژ، ییٚمۍ فرمانن چھُ انسان سُنٛد وُچھُن بدلومُت، ییٚمۍ فرمانن چھُ انسان سُنٛد بوزُن بدلومُت، ییٚمۍ فرمانن چھِ انسان سٕنٛز زندگی بدلٲومٕژ۔ پنُن منہج حیات بناو یہِ فرمان، پنُن طریقہٕ بناو یہِ فرمان، یتھ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" شےٚ لفظ چھِ یِم ٹوٹل، شےٚ لفظ چھِ یِم ٹوٹل، مگر سورُے سون اسلام چھُ اتھ حدیثس منٛز۔ سورُے دیٖن چھُ اتھ حدیثس منٛز۔ "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" ؤلِو ٹھٔہرو ہنا، أسۍ کرو تدبر، أسۍ کرو تذکیر، أسۍ کرو تامل تھوڑا یتھ حدیثس پٮ۪ٹھ۔ واریاہ آسن اسہِ منٛز تِم یِمن یہِ حدیث مبارک زبٲنی یاد آسہِ، یِمن یہِ حدیث مبارک زبٲنی یاد آسہِ۔ اگر أسۍ یہِ حدیث پننہِ زندگی پٮ۪ٹھ فٹ کرو، اگر أسۍ یہِ فرمان پننہِ منہجس منٛز فٹ کرو، اسہِ اندر یی اصلاح۔ بُرٕ چیٖز یُس آسہِ، سُہ گژھِ غٲب۔ اگر کنو آسو غلط بوزان، سُہ تہِ گژھِ دوٗر۔ اگر أچھو آسو غلط وٕچھان، سُہ تہِ گژھِ دوٗر۔ تِکیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" امہِ حدیث سۭتۍ ییٚلہِ ژٕ یہِ حفظ کرکھ، ییٚلہِ ژٕ یہِ یاد کرکھ، امہِ حدیث سۭتۍ چھِ سٲنۍ علاقات، یِم چھِ واریاہ رٕتۍ بنان۔ امہِ حدیث سۭتۍ چھِ تمام اختلافٕکۍ دروازٕ بند گژھان۔ یُس یہِ اجتماع چھُ، یۄس یہِ کانفرنس چھُ، یتھ منٛز چھُ کٲفی زیادٕ فٲیدٕ۔ اگر کانٛہہ یتھ کانفرنس منٛز دپہِ کہِ بہٕ چھُس یتھ جایہِ فضوٗل بِہِتھ، تٔمِس چھُنہٕ تیٚلہِ یہِ حدیث توٚرمُت فکرِ کینٛہہ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، اگر تۄہہِ پنُن اسلام حسین تہٕ جمیل بناوُن چھُ، اگر تۄہہِ پنُن دیٖن خوٗبصوٗرت بناوُن چھُ، فضوٗل کامہِ ترٛٲیِو، فضوٗل چیٖز ترٛٲیِو، یِمن کامٮ۪ن منٛز نہٕ ژےٚ کانٛہہ فٲیدٕ آسی، تِم کٔرۍزِ پننہِ پانہٕ منٛز ترک۔ ییٚتہِ وٕچھِو، تمام اختلافٕکۍ دروازٕ گژھن بنٛد۔ وۄنۍ ییٚمہِ ساتہٕ انسان یتھ حدیثس کُن چھُ تامل تہٕ تدبر کران، نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ کہِ ییٚلہِ تۄہہِ منٛز کانٛہہ پنُن اسلام شیرِ، اور اسہِ چھِ شیرنٕچ ضروٗرت۔ بہٕ ونہٕ نہٕ سٲری، یتھ مجمس منٛز آسن واریاہ تِم یِم ولی صفت آسن، یِم ولی صفت آسن، مگر واریاہ چھِ تِم یِمن پنُن اسلام شیرنس چھِ ضروٗرت۔ اگر أسۍ تۄہہِ اسلام شیرنٕچ ضروٗرت کرو، اسلام چہِ خوٗبی بیان کرنٕچ کوٗشش کرو، ییٖتیٛاہ تۄہہِ منٛز پننِس اسلامس اندر درستگی انن، تمیُک ثواب چھُ تٔمِس کٲریٖگرس، تمیُک ثواب چھُ تٔمِس داعیس، تمیُک ثواب چھُ تٔمِس ونن وٲلِس، ییٚمۍ سٕنٛدِس وننس پٮ۪ٹھ ژےٚ پننِس اسلامس میزان لوگُت۔ میون اسلام چھا حسین؟ میون اسلام چھا خوٗبصوٗرت؟ میٲنِس اسلامس اندر چھا خوٗبی کِنہٕ نہ؟ میانیو عزیزو، پنُن اسلام شیرِو پرٛٮ۪تھ کُنہِ معاملس اندر۔ امام حسن بصری رحمۃ اللہ علیہ فرماوان، دپان، علامة إعراض الله تعالى عن العبد، أکِس شخصس، أکِس بندس چھُ رۄب سٕنٛدِ ناراضگی ہٕنٛز اکھ نشٲنی یہِ کہِ بندٕ چھُ تِمن کامٮ۪ن منٛز دٲخل گژھان یِمن منٛز نہٕ کانٛہہ فٲیدٕ چھُ آسان۔ امام شافعی فرماوان رحمۃ اللہ علیہ، دپان، اگر اللہ تعالیٰ کٲنٛسہِ بندس ناراض چھُ گژھان، تتھ چھُ وجہ یِہوٚے آسان، سُہ چھُ فضوٗل کامٮ۪ن منٛز آسان، سُہ چھُ فضوٗل چیٖزن منٛز آسان۔ سون دیٖن چھُ قوی دیٖن، امر بالمعروف، نہی عن المنکر۔ ییٚتہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، احرص على ما ينفعك، تٔتھۍ چیٖزس پتہٕ پتہٕ پکھ، تٔتھۍ چیٖزس ٲسۍ زِ پتہٕ لاران یُس چیٖز ژےٚ فٲیدٕ واتنٲیی۔ اجتماعس منٛز تُہُنٛد بِہُن، یہِ چھُ تُہنٛدِ خٲطرٕ فٲیدٕ مند۔ ؤلِو یِیِو سٲری، اجتماعس اندر چھِو تُہۍ بِہِتھ، یوٗتاہ بوٚڑ جمع غفیٖر چھُ یتھ مجمس منٛز۔ مختلف اوقاتن اندر ٲسۍ ییٚتِکۍ ذمہ داران یِم کانفرنسہِ خٲطرٕ تۄہہِ اعلان کران، مگر تۄہہِ جماعتس دیُت رۄبن توفیق۔ واریاہو آسہِ اعلان بوٗزمُت، مگر گوکھ نہٕ رۄب مہربان۔ تُہۍ آیوٕ فٲیدٕ ژھانٛڈنہِ، تُہۍ آیوٕ نہٕ فضوٗل یور کینٛہہ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، احرص على ما ينفعك، تتھ چیٖزس پٮ۪ٹھ روز کاربند، تتھ چیٖزس پٮ۪ٹھ روز برونٛٹھ برونٛٹھ پکان یُس چیٖز ژےٚ فٲیدٕ واتنٲیی۔ امر بالمعروف، نہی عن المنکر، یہِ چھِ اسلامِ خوٗبی اندر، یہِ چھِ محاسن اسلامن اندر۔ بامبر، جلد بازی، امہِ نِش پنُن پان بچاوُن، یہِ چھُ اسلام چٮ۪ن خوٗبین اندر۔ غلط کامیو نِش تہٕ حرام کامیو نِش پنُن پان دوٗر تھاوُن، یہِ چھُ اسلام چو خوٗبین اندر۔ کۭتیاہ مضموٗن یِن تۄہہِ محاسن اسلامس پٮ۪ٹھ وننہٕ، مقرر چھِ پانٛژھ یا ستھ، تِم ونن ستن موضوعن پٮ۪ٹھ کرن تِم کتھ، مگر مےٚ ژور سُہ حدیث یُس حدیث سون منہج حیات چھُ، یتھ حدیثس منٛز سانہِ زندگی ہُنٛد راز چھُ۔ تمام خوٗبی چھِ یتھ حدیثس اندر، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ تُہۍ وٕچھِو کہِ یُس یہِ حدیث چھُ، یتھ پٮ۪ٹھ چھُ سون دیٖن، دیٖنُک دار و مدار۔ واریاہ علماء، ییٚمہِ ساتن محدثین تہِ آیہِ، تِمو کرِ پنٕنۍ پنٕنۍ کِتاب جمع۔ امام بخاری صٲبن کٔر الجامع الصحیح جمع، امام مسلم صٲبن تہِ کٔر جمع، امام ترمذی، امام ابو داؤد، امام نسائی، امام ابن ماجہ، مسند احمدس اندر یِم تہِ محدثین وغیرہ آیہِ، یِمو کٔر احادیث جمع۔ مگر امام داؤد صٲبن فرمو رحمۃ اللہ علیہ، دوٚپُن، 4000 حدیث جمع کٔرِتھ باسیو مےٚ، دیٖنُک مدار باسیو مےٚ ژورن حدیثن منٛز۔ ژورن حدیثن منٛز باسیو مےٚ سورُے دیٖن۔ نتہٕ 4000 حدیث جمع کٔرِتھ، مگر دیٖن باسیو تٔمِس ژورن حدیثن منٛز۔ گۄڈٕنیُک حدیث فرمووُکھ، فرمووُکھ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت۔ ییٚمِس تۄہہِ منٛز ایمان چھُ اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ، فليقل خيرا، سُہ ییٚلہِ کتھ کرِ، سُہ گژھِ کرُن بہتریٖن کتھ۔ اگر نہٕ بہتریٖن کتھ تگی ژےٚ کرٕنۍ، تیٚلہِ ٲسۍ زِ روزان خاموش۔ یتھ الطاف صٲبن اوٚتام ووٚن، ژھۄپہٕ چھے رۄب سٕنٛز، کرکھ ہے تہٕ سُم سٕنٛز۔ یہِ کوٚر امام ابو داؤد صٲبن بیان رحمۃ اللہ علیہ۔ دوٚپُن، مےٚ باسیو دیٖن چھُ أتھۍ حدیثس منٛز۔ دوٚیِم حدیث فرمووُکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ أکِس انسانس چھِ اسلام چہِ خوٗبی خٲطرٕ یُتُے، سُہ آسہِ سورُے سُہ پتھر ترٛاوان یتھ منٛز نہٕ کانٛہہ فٲیدٕ آسہِ آسان۔ نمبر 3، نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، لا تغضب، یُتھ نہٕ شرارت کرکھ۔ نمبر 4، صحیح بخاری کتاب الایمان، فرموکھ، من کان یؤمن باللہ والیوم الآخر لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کٕہٕنۍ تہِ مومِن، ییٖتِس کالس سُہ مومِن یہِ سُہ پننہِ خٲطرٕ پسند کرِ، سُہ گژھِ کرُن پننِس بٲے سٕنٛدِ خٲطرٕ تہِ پسند۔ اگر أسۍ یِمن ژورن حدیثن پٮ۪ٹھ تأمل کرو، اگر یِمن ژورن حدیثن پٮ۪ٹھ تدبر کرو، اگر یِمن ژورن حدیثن پٮ۪ٹھ کوٗشش کرو، سٲنۍ زندگی گژھِ کامیاب، سٲنۍ زندگی چھِ سرفراز۔ اللہ تعالیٰ دِیِن اَسہِ یِمن ژۄنوٕنی حدیثن پٮ۪ٹھ عمل کرنُک توفیق۔ مگر یُس یتھ منٛز مےٚ وجہ شاہد چھُ، سُہ چھُ یِہوٚے، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ میانیو مسلمانو، سانیو عزیزو تہٕ شفیقو، سانیو رفیقو تہٕ بزرگو، تۄہہِ چھُ سارنٕے تھاوُن یاد، محرماتن منٛز چھُنہٕ فٲیدٕ۔ ترٛٲیِو حرام کام، ترٛٲیِو غلط وٕچھُن، ترٛٲیِو غلط بوزُن، ترٛٲیِو بُرٕ اخلاق، ترٛٲیِو، تِکیازِ یِمن کامٮ۪ن منٛز چھُو نہٕ فٲیدٕ۔ اگر تۄہہِ پنُن اسلام چھُ رُت بناوُن، اگر تۄہہِ پننِس اسلامس اندر چھِ خوٗبی پٲدٕ کرٕنۍ، تیٚلہِ چھُ سورُے سُہ ترٛاوُن یتھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ حرام۔ ژوٗر کرٕنۍ چھِ حرام، سوٗد کھیوٚن چھُ حرام، بُرٕ نظر ترٛاوُن چھُ حرام، یِتھے پٲٹھۍ غلط بوزُن چھُ حرام۔ یِم تہِ محرمات آسن، تِم سٲری چیٖز ترٛٲیِو۔ مشتبہات، یِم سٲری چیٖز چھِ ترٛاوٕنۍ۔ مکروہات، یِم سٲری چیٖز چھِ ترٛاوٕنۍ۔ یِتھے پٲٹھۍ چھِ لہو لعب، یِم سٲری چیٖز کٔرِو دوٗر۔ یِتھ پٲٹھۍ آز کل چھُ واریاہ، واریاہ چھِ آز کل، تِم چھِ سُہ کٲم کران یتھ کامہِ منٛز نہٕ کانٛہہ فٲیدٕ چھُ۔ تِم آسان تجارت کران تمہِ کامہِ ہُنٛد، یتھ تجارتس منٛز نہٕ تِمن کانٛہہ فٲیدٕ دِیہِ، اُخروی فٲیدٕ۔ اگر دُنیٲوی فٲیدٕ دِیَکھ رۄب، مگر اُخروی فٲیدٕ دِیَکھ نہٕ رۄبِ کائنات۔ فرموکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ ییٚتہِ چھِ واریاہ مسلمان، تِم چھِ بعض اوقاتن منٛز کینٛژن اخبار تہٕ خبرن پٮ۪ٹھ وقف کران، یِم خبرٕ نہٕ صحیح چھِ آسان۔ تُہۍ چھِو آز کل سوشل میڈیا زیادَے چلاوان، چاہے تُہۍ واٹس ایپ وٕچھِو، چاہے تُہۍ فیس بُک وٕچھِو، یہِ معاملہٕ چھُ أکِس اِنسانَس تھاوُن یاد۔ کُنہِ ساتہٕ چھُ یِوان سُہ نیوٕز، یَتھ نیوزِ منٛز نہٕ کانٛہہ فٲیدَے چھُ، مگر مُسلمان چھُ توتہِ فاروٲڈ کران۔ أمِس اِسلامَس اندر بہتر بناونہٕ خٲطرٕ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ مُسلمانَس چھُ سُہ سورُے ترٛاوُن، یَتھ کامہِ منٛز نہٕ کٕہٕنۍ فٲیدٕ آسہِ مُسلمان، ما لا فائدۃ فیہ۔ یَتھ کامہِ منٛز نہٕ کانٛہہ فٲیدٕ آسہِ۔ اگر تۄہہِ محاسن اسلام کانفرنسس اندر مکمل چھُ روزُن، تیٚلہِ چھُ تۄہہِ سُہ سورُے ترٛاوُن، یہِ تہِ فضوٗل چھُ۔ یِتھے پٲٹھۍ چھِ باقٕے چیٖز، علم الکلام والفلسفہ۔ کانٛہہ پرِ فلسفہ علم، ییٚتہِ اوس اکھ، تٔمۍ پوٚر فلسفہ واریاہ زیادٕ۔ فلسفہ پٔرِتھ ووٚن تٔمۍ، دوٚپُن، مےٚ حظ چھُ شک، نعوذ باللہ من غضب اللہ۔ یُتھُے سُہ فلسفس کُن زیادٕ گوٚو، دوٚپُن، مےٚ حظ چھُ شک، قبرِ ہُنٛد عذاب چھا کِنہٕ نہ؟ مےٚ حظ چھُ شک، ٲخرت یِیا کِنہٕ نہ؟ مےٚ حظ چھُ شک، نعوذ باللہ، رۄب چھا کِنہٕ نہ؟ تِکیٛازِ علم الفلسفہ چھُ سُہ علم ما لا فائدۃ فیہ، کانٛہہ فٲیدٕ چھُ۔ البتہ یُتھُے أمۍ فلسفی شخصن قرآن و سنت مطالعہ کوٚر، قرآن و سنت چھُ فوائدو سۭتۍ بٔرِتھ، قرآن و سنتس اندر چھِ فٲیدَے فٲیدٕ۔ یُتھُے أمۍ قرآن و سنت مطالعہ کوٚر، أمِس باسیو قرآن چھُ سون منہج، احادیث چھُ سون منہج، أمۍ سٕنٛز زندگی آیہِ بیٚیہِ صراط مستقیمس پٮ۪ٹھ۔ أمۍ ترٛوو علم الکلام والفلسفہ أتی، یہِ آو قرآن و حدیثس کُن۔ اللہ تعالیٰ ہن دِژ أمِس کامیٲبی تہٕ کامرٲنی۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، السؤال عما لا فائدۃ فیہ۔ کُنہِ ساتہٕ چھُو تُہۍ أڑۍ سوال کران یَتھ منٛز نہٕ کٕہٕنۍ فٲیدٕ چھُ۔ سوال گژھِ عٲلمس کرُن سُہ یَتھ منٛز فٲیدٕ آسہِ۔ سوال چھُ پرٛژھُن مفتی صٲبس سُہ یَتھ منٛز فٲیدٕ آسہِ۔ تِکیٛازِ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، فرموکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ اگر ژےٚ محاسن اسلام چھُے بناوُن، اگر ژےٚ اسلامٕچ خوٗبی چھےٚ پننِس پانس منٛز پٲدٕ کرٕنۍ، سورُے ترٛاو یتھ منٛز نہٕ کانٛہہ فٲیدَے آسہِ۔ کینٛہہ سوال کرٕ بہٕ ذِکِر۔ ییٚتہِ چھِ أڑۍ کران سوال، مےٚ باسان یہِ چھُنہٕ سوالٕے۔ أڑۍ چھِ سوال کران، یُس حض اصحابِ کہفن ہوٗن اوس، تٔمِس کیٛاہ اوس ناو؟ یہِ کُس سوال چھُ؟ یہِ چھُ سُہ سوال ما لا فائدة فیہ۔ أڑۍ چھِ سوال کران، نوح علیہ السلامن یُس ناو بنوو، تتھ کۭتیاہ کِلۍ ٲسۍ؟ یہِ چھُ سُہ سوال یتھ نہٕ کانٛہہ فٲیدَے چھُ۔ أڑۍ چھِ سوال کران پننہِ جایہِ، تِم چھِ سوال کران پننہِ جایہِ۔ اتھ معاملس اندر تِم چھِ سوال پرژھان کُنہِ ساتہٕ سُہ سوال یتھ منٛز نہٕ کانٛہہ فٲیدَے چھُ آسان۔ نہ حض، مےٚ وَن حض مولوی صٲب، آدم علیہ السلامس تہٕ حوا علیہ السلامس کٔمۍ پٔرۍ نکاح؟ یِم چھِ تِم سوال کران، کۭتیاہ ٲسۍ نکاحس منٛز، خطبہ نکاح کٔمۍ پوٚر؟ نبی رحمتو فرمو، صلی اللہ علیہ وسلم فرمووُکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ یۄس تہِ بغیر فٲیدٕ کٲم آسہِ، سۄ ٲسۍ زِ ژٕ أتی ترٛاوان۔ فٲیدٕ مند کٲم ٲسۍ زِ ژٕ اخذ کران، تتھ منٛز دِیی اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، فرمووُکھ، فضوٗل کلام، یہِ چھُ مُسلمانس ترٛاوُن۔ کلامن منٛز چھِ سادگی اَنٕنۍ، کلامن منٛز چھِ بہتری اَنٕنۍ۔ ییٚمہِ سٕنٛدِ زیٚوِ منٛز یُس کلام درٛاو، یہِ چھُنہٕ فضوٗل نیران کینٛہہ۔ یہِ گژھِ یاد تھاوُن۔ چانہِ زیٚوِ منٛز درٛاے کانٛہہ کتھ، یہِ وُڈے نہٕ ہواہس منٛز کینٛہہ۔ قرآن مجیدن کٔر امِچ عکٲسی، فرمووُکھ، ما یلفظ من قول الا لدیہ رقیب عتید۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ ییٚمہِ سٕنٛدِ زیٚوِ منٛز یۄس کتھ چھِ نیران، رۄب چھُ امہِ خٲطرٕ نگہبان مقرر کران، یہِ چھِ کتابت یِوان کرنہٕ۔ کانٛہہ چھُ لیٚکھٕ ژاران، یہِ چھِ کتابت یِوان کرنہٕ۔ کانٛہہ چھُ بُرٕ بل ونان، یہِ چھِ کتابت یِوان کرنہٕ۔ کانٛہہ چھُ بیٚیہِ کانٛہہ فحش کٲم ونان، یہِ چھُ کتابت یِوان کرنہٕ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ مسلمان گژھِ آسُن دیٖنُک محافظ، مسلمان گژھِ آسُن مساجدن ہُنٛد محافظ، مسلمان گژھِ آسُن صلاتن ہُنٛد محافظ۔ یُتُے یوت نہٕ مسلمان آسہِ نمازٕے یوتن پران، زکاتٕے یوتن دِوان، اجتماعسٕے منٛز یوتن یِوان، بلکہِ پنٕنۍ زندگی چھِ بدلاوٕنۍ أکِس انسانس۔ پننہِ زندگی منٛز چھِ تبدیلی انٕنۍ مسلمانن ضروٗری۔ سانہِ زندگی اندر یی تبدیلی انشاءاللہ۔ سون منہج چھُ واضح، سون منہج چھُ تابناک۔ یِم سٲنۍ عزیز نوجوان آسن، یِمن پٮ۪ٹھ یِم دیٖنُک دار و مدار چھُ مستقبلس اندر انشاءاللہ۔ ییٚلہِ تِم سٲرٕے سُہ لا فائدہ کٲم ترٛاوَن، تِہنٛدِس اسلامس اندر یی بہتری۔ مسلمان دپہِ، اگر نوشہرس اندر کانفرنس ٲس، پگاہ آسن یِمے نوجوان یِم کانفرنس منعقد کرن وٲلۍ آسن، پگاہ آسن یِمے سٲنۍ عزیز یِم توحید و سنتٕچ علم برونٛٹھ پکناون وٲلۍ آسن۔ مگر یہِ چھُ تیٚلہِ ممکن ییٚلہِ تُہۍ یہِ حدیث پننہِ زندگی منٛز منہج بنٲیِو۔ یہِ چھُ تیٚلہِ ممکن ییٚلہِ تُہۍ یہِ حدیث پننہِ زندگی منٛز یاد تھٲیِو، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ شاعر چھُ لیکھان، دَپان، اغتنم رکعتین فی ظلمۃ اللیل۔ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز اگر پنُن پان بچاوُن چھُے، غنیمت زان نمازِ زٕ رکٲژ۔ مگر اسہِ چھُ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز آسان پاور بنٛد، مگر اتھس کٮ۪تھ چھُ اسہِ وبال موجود۔ اتھس کٮ۪تھ چھُ اسہِ آسان، کانٛہہ کرِ صحیح استعمال، کانٛہہ چھُ غلط استعمال کران۔ یُس یہِ موبایل اتھس کٮ۪تھ چھُ، اگر ژےٚ باسے کہِ مےٚ چھُ موبایل نِوان غلط کامہِ کُن، شاعر چھُ دپان، اغتنم رکعتین فی ظلمۃ اللیل، رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز زان غنیمت نمازِ زٕ رکٲژ۔ اذا کنت فارغا مستریحا، ییٚلہِ ژٕ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز فرصت سان بِہِتھ آسکھ، نمازِ زٕ رکٲژ ٲسۍ زِ پران۔ وَإِذَا هَمَمْتَ بِالْخَوْضِ فِي الْبَاطِلِ، ییٚلہِ ژےٚ وۄنۍ پننہِ جایہِ باسہِ، ہے، موبایل ہا چھُم اتھس کٮ۪تھ، یہِ چھُم غلط کامٮ۪ن کُن نِوان۔ موبایل چھُم اتھس کٮ۪تھ، یہِ چھُم غلط کامٮ۪ن کُن نِوان۔ بہٕ چھُس فیس بُکس پٮ۪ٹھ براؤزنگ کران، مےٚ چھُ امہِ برونٛٹھ ووٚنمُت، یہِ ژٕ یورٕ فیس بُکس دِکھ، تی دِیی اورٕ۔ فیس بُک تہِ چھُ دپان، بندہ کیسا ہے؟ بندٕ یژھان کیٛاہ چھُ وٕچھُن؟ بندٕ چھا یژھان وٕچھُن یتھ منٛز فٲیدٕ آسہِ؟ اگر تُہۍ اکہِ ساتن بوٗزِو امام حرمہٕ سٕنٛز آواز، فیس بُکس پٮ۪ٹھ امام حرمہٕ سٕنٛز آواز بوزکھ اکہِ ساتہٕ، ییٚلہِ ژٕ براؤزنگ کرکھ، ییٚلہِ ژٕ ہیوٚر ہیوٚر کھالکھ یہِ فیس بُک، اتہِ یِن باقین امامن ہٕنٛز آواز۔ گٔژھِو تجربہٕ کٔرۍزیو تُہۍ۔ ییٚلہِ ژٕ غلط کٲم وٕچھکھ، ییٚلہِ ژٕ بیٚیہِ براؤزنگ کرکھ ہیوٚر، یہِ ہاے بیٚیہِ غلط۔ ییٚلہِ بیٚیہِ کھسکھ ہیوٚر، یہِ ہاے بیٚیہِ غلط۔ فرماوان چھُ، وَإِذَا هَمَمْتَ بِالْخَوْضِ فِي الْبَاطِلِ، ییٚلہِ ژےٚ پننہِ جایہِ ارادٕ گژھی کہِ بہٕ چھُس غلط کامٮ۪ن کُن ملوث گژھن وول، فاجعل مكانه تسبيحا، تتھ جایہِ ٲسۍ زِ اللہ تعالیٰ سٕنٛز تسبیح بیان کران، سبحان اللہ ٲسۍ زِ پران، الحمدللہ ٲسۍ زِ پران، اللہ اکبر ٲسۍزِ پران، یہِ چھُے سُہ چیٖز یُس ژےٚ فٲیدٕ واتنایہِ۔ نتہٕ اگر انسان غلط کامٮ۪ن منٛز ووٚژھ، نتہٕ اگر انسان غلط کامٮ۪ن کُن گوٚو، تِمن کامٮ۪ن کُن یِمن منٛز نہٕ فٲیدٕ آسہِ، تتھ چھُ نبی رحمتو فرمومُت علیہ الصلوۃ والسلام، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" یِتھے پٲٹھۍ چھُ بیٛاکھ، التدخل فی الخصوصیات۔ معنی گوٚو کہِ بیٚیہِ سٕنٛدِس معاملس منٛز ٲسۍزِ نہٕ ژٕ وسان کینٛہہ۔ یہِ گژھِ یاد تھاوُن، تِکیٛازِ بیٚیہِ سٕنٛدِس معاملس منٛز وسنس چھُنہٕ کانٛہہ فٲیدٕ۔ ییٚمِس چھُ معاملہٕ کانٛہہ پنُن، ژےٚ کیٛاہ ضروٗرت چھے أمِس مُتعلق کتھ کرٕنۍ؟ تِکیٛازِ یہِ چھُ سُہ چیٖز، چانہِ أمۍ سٕنٛدِس معاملس منٛز وسنہٕ سۭتۍ گژھِ بیٚیہِ کانٛہہ اشکال پٲدٕ۔ اور ییٚتہِ نہٕ مطلوٗبٕے چھُ، ژےٚ چھُے طلب، ژٕ شیر پنُن معاملہٕ۔ ژےٚ چھُے مُطالبہٕ آمُت کرنہٕ، پنُن پان سُدھار، پننہِ زندگی منٛز اَن صحیح منہج، پننہِ زندگی منٛز اَن صحیح کردار، پننہِ زندگی منٛز اَن صحیح آداب۔ ژےٚ چھے نہٕ ضروٗرت کہِ بیٚیہِ سٕنٛدِس معاملس منٛز آسکھ ژٕ پنٕنۍ کتھ ترٛاوان، پنٕنۍ زنٛگ لڑاوان، تِکیٛازِ یُس یہِ معاملہٕ چھُ، یہِ چھُ کُنہِ ساتہٕ أکِس انسانس بے عزت تہِ کران۔ یہِ چھُ أکِس انسانس کُنہِ ساتہٕ بے عزت تہِ کران، یُس زن لا فائدہ چھُ۔ اوے فرمو نبی رحمتو صلی اللہ علیہ وسلم، فرموکھ، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" دیٖن چھُ رحمتُک دیٖن، دیٖن چھُ عدلُک دیٖن، دیٖن چھُ صراط مستقیمُک دیٖن۔ ییٚمۍ دیٖنن کوٚر عدل، واللہ، ییٚمۍ دیٖنن کوٚر عدل، انسٲنیتس سۭتۍ نہٕ، انسٲنیتسٕے یوت نہٕ، بلکہِ جانورن سۭتۍ تہِ کوٚر عدل ییٚمۍ دیٖنِ رحمتن۔ جانورن سۭتۍ کر عدل، تِکیٛازِ سُہ واتنایہِ فٲیدٕ۔ امام بخاری چھُ حدیث کران نقل، دپان، اکھ خاتوٗن ٲس، یہِ ٲس انتہٲیی فاحشہ، مومسہ، مگر ییٚلہِ ہوٗن وُچھُن تریشہِ ہوٚت، پننِس ہوٗن وُچھُن تریشہِ ہوٚت، یہِ چھُ موزس منٛز آب کھالان کریرِ منٛز، أمِس ہوٗنِس چھِ تریش چاناوان، مغفرت چھُس گۄنہن کران ذات ذوالجلال حضرت اللہ جل شانہ۔ توے کیٛاہ چھُ اسلام کران تقاضا؟ اسلامٕچ خوٗبی چھےٚ یِہوٚے جانورن وال۔ اسلامٕچ خوٗبی چھےٚ یِہوٚے، ییٚتہِ چھِ کٲنٛسہِ ہٕنٛزِ وارِ منٛز، کٲنٛسہِ ہٕنٛدِس باغس منٛز کٲنٛسہِ ہٕنٛز گاو اژان، کٲنٛسہِ ہٕنٛدِس باغس منٛز چھُ کٲنٛسہِ ہُنٛد گُر اژان۔ یہِ چھُنہٕ اسلام کہِ ژٕ تُلکھ تبر تھوٚد، ژٕ تُلکھ مکٕز اور اَمہِ پتہٕ چھِ اَتھ زنٛگہِ لایان۔ جانور چھُ، جانورن سۭتۍ تہِ اوس بہتر سلوک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ لا فائدہ کامہِ آسن، یِم تہِ فضوٗل کامہِ آسن، تِم کٔرِو پننہِ زندگی منٛز دوٗر۔ یہِ حدیث بنٲیِو پننہِ زندگی منٛز منہج، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ اللہ تعالیٰ کرِ تۄہہِ تمام مسلمانن کامیاب۔ یتھ مجمس دی کامیابی رب ذوالجلال، تۄہہِ تہِ تھٲیِن سلامت رب کائنات۔ چونکہ مختلف علماء چھِ یِنہٕ وٲلۍ تہِ، یوٚتَتھ چھِ سٲنۍ محترم و مکرم ڈاکٹر عبداللطیف الکندی صٲب المدنی حفظہ اللہ، یِم بوزناوَن محاسن اسلام بڑٕ مفصل اندازس اندر۔ تُہۍ تہِ بوٗزِو غورٕ سان، یِتھ پٲٹھۍ تُہۍ وٕنکیٚنَس حساس سان چھِو بِہِتھ، یِتھے پٲٹھۍ چھُ برابر ٲخرس تام یتھ مجمس منٛز بِہُن۔ اللہ تعالیٰ ژٔلراوِ سٲنۍ ہم تہٕ غم تہِ انشاءاللہ۔ یِم تہِ سٲنۍ حاجات آسن، تِم کر روا از رب کائنات۔ یِم تہِ سٲنۍ مشکلات آسن، تِم کر دوٗر از رب ذوالجلال۔ یِم تہِ کٲنٛسہِ کانٛہہ بیمار آسہِ، از دِیَس شفا رب کائنات۔ تمام بیمارن دِیِن شفا رب ذوالجلال۔ یِم گرِ بیمار، تِمن تہِ دِیِن شفا۔ واریاہ چھِ پریشٲنی اندر، واریاہ چھِ پریشٲنی اندر۔ اللہ تعالیٰ ژٔلرٲیِن تِہنٛز پریشٲنی۔ رۄبا، تِہنٛز پریشٲنی کر دوٗر، تِہنٛدۍ ہم تہٕ غم کر دوٗر۔ یِم تہِ علماء یتھ سٹیجس پٮ۪ٹھ چھِ وٕنکیٚنس تشریف فرما، رۄبا، یِمن کر حفاظت۔ قرآن و سنتٕچ علم چھِ برونٛٹھ پکناون وٲلۍ واریاہ، یِم تہِ اتھ منٛز معاون گٔے ثٲبت، اللہ تعالیٰ کٔرِن تِمن دیٖن تہِ آباد تہٕ دُنیا تہِ آباد۔ رۄب تھٲیِن تۄہہِ سارنٕے صحت و سلامتی اندر۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.